نگاہِ کرم کر مےٚ پٮ۪ٹھ یا الٰہی۔ نگاہِ کرم کر مےٚ پٮ۪ٹھ یا الٰہی۔ مےٚ چھم آشتے نظر ژےٚ پٮ۪ٹھ یا الٰہی۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رضوانه ويحتسب سخطه فإنما نحن به وله. أما بعد. سٲری تعریٖف، تمہیٖد، شُکُر اللہ سبحانہ و تعالیٰ سٕنٛدِ خٲطرٕ، یُس زن سون خالق و مالک چھُ۔ ترٛاوُن بٕتھِس پٮ۪ٹھ تھوڑا، ییٚمہِ آیہِ ہیوٗ تھٲیِو تُہۍ تھوڑا۔ الحمدللہ، یُس زن یہِ بابرکت مجلس ٲس، نکاح مجلس چھِ یہِ، اور یتھ منٛز سپدیو اکھ نکاح اکھ، اور یِتھ پٲٹھۍ أسۍ زانان چھِ زِ نکاح کۭژاہ اہمیت چھُ تھاوان دیٖنِ اسلامس منٛز۔ اگر أسۍ وٕچھو، کانٛہہ تہِ مذہب اگر أسۍ وٕچھو، تتھ منٛز وٕچھو أسۍ اتھ چھِ اہمیت، لیکن ییٚمہِ حوالہٕ اتھ سٲنِس دیٖنس منٛز اہمیت چھِ، سُہ چھُ اکھ الگ اتھ اکھ وسعت تھاوان۔ اَمے حوالہٕ کرو أسۍ چند گُزٲرِشات، انشاء اللہ تعالیٰ۔ اُمید چھِ زِ تُہۍ تھٲیِو دھیان، انشاء اللہ تعالیٰ۔ گۄڈٕنیتھ وٕچھو أسۍ زِ اسلامس منٛز نکاحٕچ اہمیت کیٛاہ چھِ۔ دوٚیِم وٕچھو أسۍ نیک گرٕ واجِنۍ کۭژاہ بٔڑ نعمت چھِ أکِس مُسلمان سٕنٛدِ خٲطرٕ۔ اور بیٚیہِ وٕچھو أسۍ بیٛاکھ اہم چیٖز، نکاح یُس زن چھُ، یہِ کوٗتاہ بوٚڑ وعدٕ چھُ، یعنی نکاح یُس زن چھُ، یہِ کوٗتاہ بوٚڑ وعدٕ چھُ۔ مۄختصرن کرو أسۍ انشاء اللہ بیان۔ محترم حضرات، یِتھ پٲٹھۍ وٕچھو أسۍ فطری طور اگر أسۍ وٕچھو، یُس زن اکھ مرد چھُ آسان اور یۄس زن اکھ خاتوٗن چھِ آسان، یِمن چھُ اللہ سبحانہ و تعالیٰ ہن چھِ یِمن کینٛہہ فطری خواہشات تھٲمٕتۍ، ییٚمہِ خٲطرٕ زن مردس خاتوٗن ہٕنٛز ضروٗرت چھِ پٮ۪وان اور اکھ خاتوٗن یۄس زن آسان چھِ، أمِس چھِ مردٕ سٕنٛز ضروٗرت پٮ۪وان۔ لیکن أسۍ چھِ وٕچھان، یہِ چھُنہٕ أکِس انسانس پانس تام زِ ییٚتھٮ۪ن ییٚژھِ، یِتھ پٲٹھۍ ییٚژھِ تہٕ ییٚمہِ ساتہٕ ییٚژھِ، تِتھَے پٲٹھۍ کَرِ یہِ پَنٕنۍ یہِ خواہش پوٗرٕ، بلکہِ دیٖنِ اسلامن چھِ اَمہِ خٲطرٕ مُتعین کینٛہہ اصوٗل کٔرمٕتۍ۔ تِم اصوٗل تہٕ ضوٲبط وٕچھِتھ، تِم ملحوظ نظر تھٲیِتھ چھُ ہٮ۪کان اکھ انسان یہِ پَنٕنۍ یہِ ضروٗرت پوٗرٕ کٔرِتھ، یَتھ زَن أسۍ ناو چھُ دیُتمُت یا ناو چھُ شریعتن دیُتمُت نکاح۔ اَمے ذٔریعہٕ چھُ یہِ مُقدس رِشتہٕ قٲیِم ہٮ۪کان گٔژھِتھ۔ اور یِہوٚے نکاح چھُ اکھ سُہ ذٔریعہٕ، ییٚمہِ ذٔریعہٕ زَن اکھ عظیٖم رِشتہٕ چھُ معرضِ وجوٗدس منٛز یِوان، اور نکاحٕے چھُ سُہ ذٔریعہٕ، ییٚمہِ ذٔریعہٕ زَن یِم أکِس اکھ سٕنٛدۍ رفیٖقِ حیات چھِ بنان۔ اور نکاحٕے چھُ سُہ ذٔریعہٕ، ییٚمہِ ذٔریعہٕ یِمن درمیان پاکیٖزٕ محبت تہٕ حقیٖقی اُلفت چھُ، حقیٖقی اُلفت کِس پٮ۪ٹھ، اَتھ پٮ۪ٹھ مبنی اکھ عظیٖم رِشتہٕ چھُ معرضِ وجوٗد یِوان۔ اور یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان، ازدوٲجی زندگی ہُنٛد آغاز تہِ چھُ اَمے سۭتۍ ہٮ۪کان گٔژھِتھ۔ اور بیٚیہِ اگر أسۍ وٕچھو، اَتھ چھِنہٕ لۄکٕٹۍ مقصد چھِنہٕ اَتھ کینٛہہ آسان، بلکہِ چھُ یہِ اَکہِ بَڑِ مقصد خٲطرٕ یِوان نکاح کرنہٕ۔ یا أسۍ وَنو نہٕ زِ اَتھ منٛز چھِ کانٛہہ لالٕچ آسان، بلکہِ چھُ یہِ اَکھ فطری ضروٗرت اللہ سبحانہ و تعالیٰ ہَن أکِس اِنسانَس تھٲومٕژ۔ أسۍ چھِ پَتہٕ وٕچھان، اللہ سبحانہ و تعالیٰ ییٚلہِ زَن یِمَن دۄن چھُ نزدیٖک کران اور ییٚلہِ زَن یِم نزدیٖک چھِ گژھان، یِہُنٛد یہِ اُلفت تہٕ محبت کوٗتاہ چھُ بَڑان زِ أکِس چھُ پَتہٕ تکلیٖف آسان، دۄنوٕنی چھُ تکلیٖف آسان، أکِس چھُ خوشی آسان، یہِ چھُ دۄنوٕنی ہٕنٛز خوشی آسان۔ اور یِتھَے پٲٹھۍ چھِ یِم یہِ جدوجہد کٔرِتھ یہِ زندگی پَنٕنۍ برونٛٹھ پَکناوان۔ یا گریلوٗ معاملات یِم زَن آسان چھِ، اَتھ منٛز چھِ یِم دۄنوَے یَکجاہ سَپدِتھ یہِ پَنُن یہِ گَرٕ برونٛٹھ کُن پَکناوان۔ اور یُس زَن یہِ فرد چھُ آسان، یُس زَن یہِ مہراز ییٚمِس أسۍ وٕنکٮ۪ن وَنان چھِ یا دُلہا ییٚمِس أسۍ وَنان چھِ، أمِس چھِ ذِمہٕ دٲری آسان گَرٕ پَکناونٕچ۔ اور یۄس زَن یہِ خاتوٗن چھِ آسان، أمِس چھِ آسان گریلوٗ معاملات، بَچَن ہٕنٛز پَرؤرِش، یِہِنٛز تربیت، یہِ چھِ أمِس مَٹہِ آسان۔ گوٚو، أسۍ گژھو زانٕنۍ، یۄس یہِ کٲم چھِ، یہِ چھِ تیٚلے مُکمل گژھان، ییٚلہِ زَن یِم دۄنوَے یَکجاہ آسَن، تہٕ تیٚلے ہیٚکن یِم دۄنوَے اَتھ گاڑِ برونٛٹھ کُن پَکنٲیِتھ۔ اور یِتھَے پٲٹھۍ أسۍ چھِ وٕچھان زِ سکوٗنُک بٲعث تہِ چھُ نِکاحٕے۔ یعنی أکِس مردس چھُ سکوٗنٕچ ضروٗرت آسان، أکِس خاتوٗن چھُ سکوٗنٕچ ضروٗرت آسان۔ سُہ سکوٗن چھُ گژھان اَمے نِکاح سۭتۍ حٲصِل، تِکیٛازِ اَمِچ یۄس زَن بُنیاد چھِ آسان، سُہ چھُ محبت تہٕ اُلفت آسان۔ اللہ سبحانہ و تعالیٰ چھُ فرماوان، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً۔ رۄب فرماوان زِ میٲنۍ آیات یِم زَن چھِ، تِمو منٛز چھِ اکھ آیت یہِ تہِ۔ اگر أسۍ وٕچھو، آیات چھِ دۄیہِ قٕسمہٕ آسان، اکھ گٔے قرٲنی آیات، بیٚیہِ گٔے آفٲقی آیات۔ مثال، قرٲنی آیات یِم زن أسۍ قرآن حکیٖمس منٛز پران چھِ۔ آفٲقی آیات گٔے ییٚلہِ أسۍ آفتابس کُن وٕچھان چھِ، آسمانس کُن وٕچھان چھِ، زٔمیٖنس کُن وٕچھان چھِ، کُلۍ کٔٹۍ چھِ وٕچھان، یِم تہِ چھِ آیاتِ اللہ۔ یِمو تل تہِ چھُ اَسہِ فِکرِ تران، اگر أسۍ ذرا سنو زِ اللہ سبحانہ و تعالیٰ چھُ وحدہ لا شریٖک اور یقیناً چھُ اللہ سبحانہ و تعالیٰ یتھ دُنیاہس پکناوان۔ اور یِتھے پٲٹھۍ چھُ اللہ سبحانہ و تعالیٰ ونان زِ یُس یہِ زن یہِ رِشتہٕ چھُ، یہِ تہِ چھُ اکھ نِشٲنی رۄبہٕ سٕنٛز۔ کیازِ زِ یہِ بعض اوقاتن اندر چھُ آسان، مرد چھُ آسان اکہِ گرُک، یعنی اکہِ گامُک، یہِ خاتوٗن یۄس زن آسان چھِ، یہِ چھِ بیٚیہِ گامٕچ آسان، لیکن پتہٕ وٕچھو أسۍ کوٗتاہ مضبوٗط چھُ یہِ رِشتہٕ گژھان۔ یقیناً چھُ اللہ سبحانہ و تعالیٰ سُنٛدُے یہِ فضل آسان تہٕ یژھُن آسان، تیٚلہِ چھِ یِم ہٮ۪کان نزدیٖک گٔژھِتھ۔ اور امہِ پتہٕ کیٛاہ ونان رۄب؟ لِتَسْكُنُوا إِلَيْهَا۔ مقصد کیٛاہ چھُ اتھ نکاحس؟ اتھ چھُ آسان مقصد یی زِ یِم کرن سکوٗن أکِس اکھ نِش حٲصِل۔ اور یِتھے پٲٹھۍ چھِ أسۍ وٕچھان، رسول اللہ صلی اللہ علیہ وسلمو تہِ فرمو، "لم ير للمتحابين مثل النكاح"۔ اگر اَسہِ محبتٕچ مثال آسہِ وٕچھِنۍ، اگر اَسہِ الفتٕچ مثال آسہِ وٕچھِنۍ، رسول اللہ صلی اللہ علیہ وسلمو فرمو، بہتریٖن مثال کیٛاہ چھِ اَمِچ؟ "لم ير للمتحابين مثل النكاح"۔ یِمن دۄن درمیان نکاح چھُ گژھان، بہتریٖن محبت دیُت قرار نبی رحمتو صلی اللہ علیہ وسلمو یِہوٚے۔ اور اگر أسۍ وٕچھو زِ اَمہِ نکاحٕچ اہمیت تہِ کیٛاہ چھِ، رسول اللہ صلی اللہ علیہ وسلمو دیُت یہِ قرار نصف دیٖن۔ یعنی اَسہِ چھُ یہِ ایٖزی نیوٗمُت، سٲنِس معاشرس منٛز چھُ یہِ بالکل ایٖزی، لیکن رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، یہِ چھُ نصف دیٖن، نصف دیٖن۔ حضرت انس کران بیان رضی اللہ تعالیٰ عنہ زِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، "إذا تزوج العبد فقد استكمل نصف الدين"۔ ییٚلہِ زن اکھ رۄبہٕ سُنٛد بندٕ چھُ نکاح کران، أمۍ سُنٛد نصف دیٖن چھُ مُکمل گژھان۔ "فليتق الله في النصف الباقي"۔ پتہٕ چھُ أمِس بیٚیہِ رۄب العالمیٖنس کھوژُن نصفس مُتعلق، یعنی نصفٕے دیٖن چھُ وۄنۍ أمِس پرٕ۔ اور بیٚیِس رِوایتس منٛز فرمووُکھ، "من رزقه الله امرأة صالحة فقد أعانه على شطر دينه"۔ اتھٮ۪ن گوٚو بیان، ییٚلہِ وۄنۍ یہِ گرٕ واجِنۍ نیک سیٖرت آسہِ، نیک خاتوٗن آسہِ، پتہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو زِ یہِ ہسا چھُ نصف دیٖن أمِس مردٕ سُنٛد کران مُکمل۔ نصف دیٖن چھُ مُکمل کران مردٕ سُنٛد یِہوٚے نیک گرٕ واجِنۍ۔ اور پتہٕ کیٛاہ فرمووُکھ؟ "فليتق الله في الشطر الباقي"۔ وۄنۍ چھُس بیٚیہِ باقٕے یُس زن نصف 50% دیٖن أمِس وۄنۍ بیٚیہِ چھُ اختیار کرُن، تتھ مُتعلق چھَس وۄنۍ پانہٕ کوٗشِش کرٕنۍ۔ گوٚو اگر أسۍ اتھ حدیث مبارکس کُن وٕچھو، اتھٮ۪ن چھُ اَسہِ فِکرِ تران زِ یُس یہِ دیٖنِ اسلام چھِ، اہمیت کیٛاہ چھِ أکِس خاتوٗنہِ دیٖنِ اسلامس نِش۔ اگر أسۍ یہِ اہمیت ژھانٛڈو باقٕے جایَن، یہِ ہٮ۪کو نہٕ أسۍ لٔبِتھ کینٛہہ۔ تِکیٛازِ وۄنۍ چھُس، اگر أسۍ أزکِس معاشرس کُن وٕچھو، اَسہِ چھِنہٕ یِم چیٖز یاد کینٛہہ، نہ چھِ سانٮ۪ن نظرن تلٕے یِم گُزران۔ سٲنۍ یۄس زن زندگی چھِ، سۄ چھِ مصروٗف یتھ سۭتۍ زیادٕ، سۄ چھِ مصروٗف باقٕے کامٮ۪ن سۭتۍ زیادٕ۔ یعنی اَسہِ چھَنہٕ فرصتٕے زِ أسۍ وٕچھو رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ فرمایو، اللہ سبحانہ و تعالیٰ سُنٛد کلام کیٛاہ اوس۔ اور بیٚیہِ فرمووُکھ، یۄس زن نیک گرٕ واجِنۍ چھِ آسان، یہِ چھِ سعادت مندی ہٕنٛز نِشٲنی۔ نیک گرٕ واجِنۍ چھِ سعادت مندی ہٕنٛز نِشٲنی۔ ییٚلہِ زن کٲنٛسہِ حٲصِل گژھِ نیک گرٕ واجِنۍ، رسول اللہ صلی اللہ علیہ وسلمو فرموو، "أربع من السعادة"، ژور چیٖز چھِ سعادت مندی۔ ژور چیٖز چھِ سعادت مندی۔ تتھ منٛز فرمووُکھ، "المرأة الصالحة"، گۄڈٕنیتھ، ییٚمِس زن نیک گرٕ واجِنۍ حٲصِل گٔے، ییٚمِس زن اللہ تعالیٰ ہن نیک گرٕ واجِنۍ دِژ، یہِ چھِ نیک بختی۔ یعنی أکِس انسان سٕنٛدِ خٲطرٕ چھِ یہِ سعادت مندی۔ "والمسكن الواسع"، ییٚمِس زن گرٕ کُشاد دیُت اللہ سبحانہ و تعالیٰ ہن، یہِ تہِ چھِ اکھ بٔڑ بارٕ نعمت۔ "والجار الصالح"، ییٚمِس زن ہمساے نیک اوس، یہِ تہِ چھس واریاہ بٔڑ سعادت مندی، رۄبہٕ سٕنٛدِ طرفہٕ چھس یہِ واریاہ بٔڑ اکھ نعمت۔ "والمركب الهنيء"، ییٚمِس زن بہتریٖن سوٲرۍ دِژ اللہ سبحانہ و تعالیٰ ہن۔ یعنی اگر أسۍ وٕچھو یہِ دیٖن، یہِ چھُ بالکل اعتدالٕچ وتھ ہاوان۔ یہِ چھُنہٕ کینٛہہ زِ تُہۍ ژھٕنِو سورُے گرٕ ترٛٲیِتھ تہٕ کھٔسِو پہاڑس، یہِ چھُنہٕ تہِ کینٛہہ۔ یا یہِ چھُنہٕ کینٛہہ زِ تُہۍ یعنی دُنیاہَس سۭتی گٔژھِو تُہۍ مگن، بلکہِ اَتھ سٮ۪منٛزس ژھٲرِو تُہۍ وَتھ، اعتدالٕچ وَتھ چھُ تۄہہِ اللہ سبحانہ و تعالیٰ ہاوان، یا نبی علیہ الصلوۃ والسلام ٲسۍ اعتدالٕچ وَتھ ہاوان۔ گوٚو یِم سٲری چیٖز، یِم چھِ اَسہِ ہاوان زِ دیٖنِ اسلام چھُنہٕ رہبٲنیت کینٛہہ۔ دیٖنِ اسلام چھُنہٕ یہِ کینٛہہ زِ دُنیاہَسٕے پٮ۪ٹھ کَرو أسۍ سٲرٕے زندگی فنا، بلکہِ دیٖنِ اسلام چھُ اعتدالٕچ وَتھ ہاوان، اَتھ درمیان چھُ أکِس اِنسانَس وَتھ رَٹٕنۍ۔ یِتھَے پٲٹھۍ یۄس یہِ نیک گَرٕ واجِنۍ چھِ، یہِ دِژ نبی رحمتو صلی اللہ علیہ وسلمو قرار بہتریٖن خزانہٕ تہِ۔ گۄڈٕنیُک چیٖز گوٚو بیان بہتریٖن سعادت مندی، دوٚیِم چیٖز چھُ وۄنۍ بیان گژھان بہتریٖن خزانہٕ ووٚن نبی رحمتو صلی اللہ علیہ وسلمو أمِس۔ فرمووُکھ، "ألا أخبركم بخير ما يكنز"، کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر زِ بہتریٖن خزانہٕ کُس چھُ؟ "المرأة الصالحة"، نیک گَرٕ واجِنۍ، یعنی بہتریٖن خزانہٕ تہِ دِتُکھ قرار یِہوٚے نیک گَرٕ واجِنۍ۔ إذا نظر إليها سرته، اَتھٮ۪ن کوٚرُکھ بیان زِ أمِس کُم خصلت آسن۔ فرمووُکھ، ییٚلہِ یہِ نظر آسہِ پنٛنِس خاوندَس کُن ترٛاوان، یہِ آسہِ أمِس خۄش کران۔ وإذا غاب عنها حفظته، ییٚلہِ نہٕ خاندار آسٮ۪س اَتھٮ۪ن آسان، ییٚلہِ یہِ بدوٗن آسہِ آسان، اَمہِ ساتہٕ آسہِ پنٛنِس عفتَس رٲچھ کران۔ وإذا أمرها طاعته، ییٚلہِ زن حُکُم آسٮ۪س پنُن خاندار کران، یہِ آسہِ تتھ تعمیٖل کران، یہِ آسہِ سُہ بجا انان۔ گوٚو، اتھٮ۪ن توٚر اَسہِ فِکرِ زِ بہتریٖن خزانہٕ تہِ چھُ اکھ نیک گرٕ واجِنۍ۔ أسۍ وٕچھو وۄنۍ بیٛاکھ، یُس زن سانہِ خۄطبُک بیٛاکھ اکھ حصہٕ اوس، زِ نکاح یُس زن چھُ، یہِ چھُ اکھ پۄختہٕ عہد اکھ، یعنی بوٚڑ وعدٕ چھُ یہِ۔ وٕنکٮ۪ن چھِ أسۍ یہِ وعدٕ کران، یہِ کوٚر اَسہِ وعدٕ زِ وۄنۍ ہسا نِباوو أسۍ یہِ رِشتہٕ، یہِ گژھِ پتہٕ یاد آسُن۔ یہِ چھُ تیٚلہِ یاد روزان، ییٚلہِ اکھ اِنسان واقعی دیٖنِ اِسلامَس کُن آسہِ، واقعی آسٮ۪س اللہ سبحانہ و تعالیٰ سُنٛد خوف۔ اگر تۄہہِ یاد آسہِ، یُس زَن خۄطبہٕ پوٚر اَسہِ، اَتھ منٛز تہِ پوٚر اَسہِ سۭتی، اللہ تعالیٰ سُنٛد تقویٰ کٔرِو تُہۍ اختیار۔ اگر أسۍ وٕچھو، یُس زَن دیٖنِ اِسلام چھُ، سُہ چھُ بالکل مُختٔلِف باقٕے ادیانو کھۄتہٕ۔ مثال دِمو أسۍ، ییٚلہِ تہِ اَسہِ خوشی چھُ آسان، اَسہِ چھُ تقوہُک أتھی چھُ اَسہِ تقوہُک درس آسان۔ خوفِ خۄدہُک تذکر چھُ أتھی آسان۔ مثال، اگر أسۍ غٲرن وٕچھو، سیلبریشن کِتھ پٲٹھۍ چھِ تِم کران۔ مثال، تِمن آسہِ پننہِ طور آسہِ تِمن عیٖد، پننہِ طور زینن تِم کانٛہہ، مثال، میچ چھِ زینان یا بیٚیہِ کانٛہہ چیٖز چھِ تِم کران۔ ییٚلہِ تِہنٛز سیلبریشن چھِ آسان، سۄ چھِ مُختٔلِف آسان، تتھ منٛز چھُ گۄناہ گٲری زیادٕ آسان۔ لیکن ییٚلہِ اَسہِ چھِ آسان عیٖد، اَسہِ کیٛاہ آسان؟ تَمہِ دۄہ آسان علاوٕ نٮ۪ماز پرٕنۍ، تَمہِ دۄہ آسان علاوٕ تکبیٖرات۔ یِتھَے پٲٹھۍ ییٚلہِ حج چھُ مُکمل گژھان، تَمہِ پَتہٕ چھُ یِوان وَننہٕ، حالانکہِ حج چھُ واریاہ بوٚڑ عمل، واریاہ بوٚڑ عمل چھُ حج، لیکن اَمہِ پَتَے چھُ یِوان وَننہٕ زِ یاد کٔرِہُن اللہ سبحانہ و تعالیٰ۔ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ پَنٕنۍ گَرِکۍ چھُوکھ یاد کَران، اور تَمہِ کھۄتہٕ زیادٕ کٔرِہُن یاد اللہ سبحانہ و تعالیٰ۔ گوٚو، ییٚلہِ أسۍ عمل چھِ کَران، ییٚلہِ اَسہِ خوشی چھِ آسان، خوشی ییٚمہِ ساتہٕ اَسہِ آسان چھِ، تَمہِ ساتہٕ چھُنہٕ اَسہِ اللہ سبحانہ و تعالیٰ مٔشِتھ کَرُن کینٛہہ، بلکہِ خوشی وِزِ تہِ چھُ ٹیسٹ گژھان أکِس اِنسانَس، واقعی چھا یہِ بندہ اللہ سبحانہ و تعالیٰ سُنٛد۔ اور یِتھَے پٲٹھۍ اگر أسۍ وٕچھو، نکاح یُس زَن یہِ عہد چھُ، عہد کیٛاہ چھُ یہِ؟ یِتھ پٲٹھۍ یہِ مُکمل یہِ رِشتہٕ گوٚو وۄنۍ، عہد چھُ یہِ، یُس زَن یہِ دُلہا اوس، یہِ چھُ کران عہد، یُس زَن أمۍ سٕنٛز وۄنۍ ذِمہٕ دٲری چھِ، أمِس چھِ یہِ خاندارنہِ ہٕنٛز ذِمہٕ دٲری کھٔژ وۄنۍ أمِس، أمِس چھِ یہِ رٕتۍ پٲٹھۍ نکھٕ والٕنۍ، أمِس چھُ رٕتۍ پٲٹھۍ یہِ گرٕ پکناوُن۔ اور یۄس زَن یہِ دُلہن چھِ، أمِس کیٛاہ چھِ یعنی ریسپانسِبلٹی؟ أمِس چھِ ریسپانسِبلٹی یہِ زِ یہِ کرِ أمۍ سٕنٛز تعمیٖل، أمۍ سٕنٛدِ حُکمٕچ تعمیٖل کرِ۔ یِہوٚے چھِ أسۍ یہِ وعدٕ کران ییٚتھٮ۪ن۔ ہاں، یہِ گژھِ، یِم زَن سٲنۍ افراد چھِ گرِکۍ آسان، تِم تہِ گژھن بعض اوقاتن اندر یا اکثر گژھو أسۍ وَنٕنۍ زِ اکثر گژھو أسۍ ناصح بنٕنۍ پننٮ۪ن گرِکٮ۪ن ہٕنٛدِ خٲطرٕ، نصیحت کرن وٲلۍ گژھو أسۍ لگاتار بنٕنۍ۔ اگر علم چھُ اَسہِ سارنٕے، یعنی معلوٗمات چھِ وٕنکٮ۪ن سارنٕے، لیکن ییٚلہِ أسۍ بار بار وَنان چھِ، اَمہِ سۭتۍ چھُ یقیٖناً أکِس اِنسانَس تہٕ مُسلمانَس فٲیدٕ یِوان۔ وَأَخَذْنَا مِنْكُمْ مِيثَاقًا غَلِيظًا۔ اللہ سبحانہ و تعالیٰ چھُ تِمے لفظ کران استعمال، یِم زَن نبی علیہ الصلوۃ والسلامن متعلق استعمال چھِ گژھان، ییٚلہِ زَن تِمن نبوت ٲس یِوان دِنہٕ۔ ییٚلہِ تِمن نبوت ٲس یِوان دِنہٕ، تِمن اوس یِوان پتہٕ اکھ عہد ہٮ۪نہٕ، یا تِمن اوس گۄڈٕنیتھٕے آسان اکھ عہد آمُت ہٮ۪نہٕ زِ یہِ کٲم چھِ وۄنۍ نکھٕ والٕنۍ۔ یِمے لفظ کٔرۍ رب العالمیٖنن نکاحس منٛز شُمار، یعنی یِمے لفظ آیہِ نکاح کِس بارس منٛز تہِ۔ وَأَخَذْنَا مِنْكُمْ مِيثَاقًا غَلِيظًا، بوٚڑ عہد چھُو تُہۍ یہِ کران، بوٚڑ وعدٕ چھُو تُہۍ یہِ کران۔ کیازِ؟ اکثر چھُ پتہٕ اِنسانن مٔشِتھ گژھان۔ اکثر چھُ اِنسان مٔشِتھ گژھان، بار بار چھُ اللہ سبحانہ و تعالیٰ اَمے یاد پاوان۔ اَمے گژھو أسۍ وٕچھِنۍ زِ بار بار چھُ تقوہُک تذکر تہِ گژھان قرآنِ حکیٖمس منٛز، تِکیازِ گۄڈٕنِچ یۄس زن اَسہِ خصلت چھِ، سُہ چھُ اَسہِ مٔشِتھ گژھُن۔ یِتھ پٲٹھۍ اَسہِ وٕنکٮ۪ن رِشتس منٛز یا اکھ مَزٕ چھُ آسان، یعنی یہِ گژھِ پتہٕ برونٛٹھ کُن تہِ آسُن۔ اَمہِ خٲطرٕ چھَنہٕ أکِس اِنسانس صرف گژھِ دَپُن مےٚ چھِ کوٗشِش کَرٕنۍ، بلکہِ گژھِ اللہ تعالیٰ ہَس تہِ مدد منٛگُن۔ اَسہِ چھِ، ییٚلہِ تہِ اَسہِ کٲم آسہِ، اکھ چیٖز چھُ اَسہِ مٔشِتھ گژھان۔ اکھ چھِ اِنسانَس پَنٕنۍ عمل آسان بجا اَنٕنۍ، بیٚیہِ چھُس لگاتار آسان رۄبہٕ سٕنٛدِ دربار دُعا کَرُن۔ ییٚلہِ یِم دۄنوَے چیٖز چھِ آسان کُنہِ تہِ عملہِ منٛز شُمار، عمل چھِ یقیٖناً بٔٹھِس واتان، یقیٖناً چھُ اللہ تعالیٰ کامیٲبی دِوان۔ وَلَہُنَّ مِثْلُ الَّذِي عَلَيْهِنَّ بِالْمَعْرُوفِ وَلِلرِّجَالِ عَلَيْهِنَّ دَرَجَةٌ۔ بیٚیہِ آو وَننہٕ زِ یِمَن چھُ دۄنوٕنی ریسپانسِبلٹی وۄنۍ، یِمَن کھٔژ دۄنوٕنی ذِمہٕ دٲری۔ لیکن وَننہٕ چھُ یِوان وَلِلرِّجَالِ عَلَيْهِنَّ دَرَجَةٌ، یُس زَن یہِ مرد چھُ، أمِس چھُ أمۍ سٕنٛدِ کھۄتہٕ درجہِ زیادٕ۔ وٕچھِو، دیٖنِ اسلام کوٗتاہ شفیٖق تہٕ رفیٖق چھُ پننہِ، یعنی یِم زَن أمِس مانَن وٲلۍ چھِ، یِم زَن اَتھ دیٖنَس مانَن وٲلۍ چھِ۔ وۄنۍ دَپہِ ہا یہِ خاتوٗن، ییٚتھٮ۪ن آو مردَس دِنہٕ حق میٛانہِ کھۄتہٕ زیادٕ پَہَم۔ حق آوُس اَمہِ موٗجوٗب دِنہٕ زِ مردَس چھُ اَکے ساتہٕ پَنُن مول تہِ تھاوُن رٲضۍ، پَنٕنۍ خانٛدارِنۍ تہِ تھاوٕنۍ رٲضۍ۔ اَکے ساتہٕ چھَس پَنٕنۍ موج تہِ تھاوٕنۍ رٲضۍ، پَنٕنۍ خانٛدارِنۍ تہِ تھاوٕنۍ رٲضۍ۔ یہِ چھِنہٕ کانٛہہ سہل کَتھ کینٛہہ۔ اَکے ساتہٕ پَنُن بَچہٕ تہِ تھاوُن رٲضۍ، اگر بیٚنہِ ہُنٛد بَچہٕ آسہِ، بٲے سُنٛد بَچہٕ آسہِ، یہِ تہِ تھاوُن رٲضۍ۔ أمِس چھُ واریاہ بار آسان أکِس مردَس۔ یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان، ألا إن لكم على نسائكم حقا ولنسائكم عليكم حقا۔ رسول اللہ صلی اللہ علیہ وسلم فرمو خطبہ حجۃ الوداع کِس موقعس پٮ۪ٹھ، اگر أسۍ وٕچھو، نتہٕ اوس حج اَمہِ ساتہٕ مُکمل گژھن وول، اَمہِ ساتہٕ آسہِ ہن حجٕکۍ فضٲیِل، اَمہِ ساتہٕ آسہِ ہا حجُک ثواب کیٛاہ چھُ۔ اَمہِ ساتہٕ آسہِ ہا حجٕچ یعنی فضیلت کیٛاہ چھِ؟ لیکن رسول اللہ صلی اللہ علیہ وسلم فرماوان اَمہِ ساتہٕ، "ألا إن لكم على نسائكم حقا ولنسائكم عليكم حقا۔" جمع ٲسۍ اَمہِ ساتہٕ سٲری، اور بیٚیہِ اوس معلوٗم تہِ یہِ زَن یہِ دعوت چھِ، یہِ واتہِ دوٗر۔ اَمہِ ساتہٕ تہِ دِتُکھ یِہوٚے درس زِ أکِس مردس چھِ أکِس خاتوٗنہِ پٮ۪ٹھ حقوٗق، أکِس خاتوٗنہِ چھِ أکِس مردس پٮ۪ٹھ حقوٗق۔ اَمہِ ساتہٕ تہِ پیوٚو یاد نبی رحمتو صلی اللہ علیہ وسلم۔ وۄنۍ وٕچھو أسۍ کٕم چیٖز چھِ، مۄختصراً کٕم چیٖز چھِ تِم یِم زَن اَتھ نِکاحَس چھِ پوچھر دِوان، اور کٕم چیٖز چھِ تِم یِم زَن اَتھ نِکاحَس کمزور چھِ کران۔ اللہ بچٲیِن۔ أسۍ گژھو نہٕ کھوژٕنۍ کینٛہہ زِ کِتھ پٲٹھۍ چھِ چیٖز گژھان کمزور یہِ بیان کرنس۔ اگر أسۍ وٕچھو، حضرت حذیفہ رضی اللہ تعالیٰ عنہ چھِ اکھ مشہوٗر اکھ صحابی، تِم فرماوان، اکثر اوسُس بہٕ رسول اللہ صلی اللہ علیہ وسلمن پرٛژھان فتنس متعلق۔ ییٚلہِ نہٕ أکِس انسانس پتہٕے آسہِ شر کیٛاہ گوٚو، یہِ ہیٚکہِ نہٕ زٕہٕے شر نِش بٔچِتھ۔ اگر یہِ دَپہِ، بہٕ کَرٕ خٲرٕے یوت، خٲرٕے یوت گٔژھ مےٚ خبر آسٕنۍ، یہِ ہیٚکہِ یقیٖناً شرس منٛز پھٔسِتھ، یوٚتام أمِس خٲر تہِ آسہِ پتہ، یوٚتام أمِس شر تہِ آسہِ پتہ کیٛاہ گوٚو۔ اچھا، گۄڈٕنیُک چیٖز یُس اَتھ نِکاحس یا رِشتس کمزور چھُ کران، تِم گٔے گۄناہ تہٕ بُرٲیی۔ ییٚلہِ اکھ، اللہ بچٲیِن، کانٛہہ خاوِنٛد یُس زن آسان چھُ، یہِ چھُ بُرٲیی کُن گژھان، خطہس کُن گژھان، یا کانٛہہ گرٕ واجِنۍ، اللہ بچٲیِن، أمۍ سٕنٛز گرٕ واجِنۍ گۄناہس کُن گژھان، خطہس کُن گژھان، اَمہِ سۭتۍ چھُ یہِ نِکاح بالکل کمزور گژھان۔ یُس یہِ اُلفت تہٕ محبت چھُ آسان، یہِ چھُ تبدیٖل گژھان نفرتس منٛز، اللہ بچٲیِن۔ یہِ چھُ تبدیٖل گژھان نفرتس منٛز، یُس یہِ پاک محبت چھُ آسان۔ یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان، رۄب فرمان، "وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير۔" رۄب فرمان، ییٚلہِ تہِ تۄہہِ مُصیٖبت یِوان چھِ، عموٗماً اگر أسۍ وٕچھو، مثال، اللہ تعالیٰ چھُ آزمٲیِش تہِ کران، سُہ چھُ اکھ الگ موضوع اکھ۔ عموٗماً یِم زن تکالیٖف چھِ یِوان، مُصیٖبت چھِ یِوان اِنسانس، یہِ چھِ پننٮ۪ن اتھن ہٕنٛز کمٲے آسان۔ "ويعفو عن كثير"، امہِ باوجوٗد چھُ اللہ تعالیٰ سٲنۍ خطا واریاہ یِتھَے پٲٹھۍ معاف کران۔ اور اگر أسۍ وٕچھو، یہِ رِشتہٕ کمزور گژھُن چھُ مُصیٖبت، اللہ بچٲیِن۔ امہِ مُصیٖبت نِش منٛگو أسۍ اللہ سبحانہ و تعالیٰ ہس نجات زِ یہِ رِشتہٕ کمزور گژھُن چھُ اکھ مُصیٖبت دۄن گرن ہٕنٛدِ خٲطرٕ، بلکہِ دۄن بڑٮ۪ن خاندانن ہٕنٛدِ خٲطرٕ، یا یِم زن رِشتہٕ دار ہورٕ تہِ چھِ آسان، یورٕ تہِ چھِ آسان، سارنٕے ہٕنٛدِ خٲطرٕ چھُ یہِ اکھ مُصیٖبت آسان، اللہ بچٲیِن۔ حل کیٛاہ چھُ اتھ؟ حل چھُ یہِ زِ یِم گژھن دۄنوَے اللہ سبحانہ و تعالیٰ سٕنٛز فرمان بردٲری کرٕنۍ، یِم گژھن خطاہو نِش بچنٕچ کوٗشِش کرٕنۍ، گۄناہو نِش بچنٕچ کوٗشِش کرٕنۍ۔ ییٚلہِ زن رۄب گژھِ یِمن رٲضۍ، اللہ سبحانہ و تعالیٰ تہِ ترٛایہِ یِمن دۄن ہٕنٛدِس دِلس منٛز رضامندی۔ ہاں، رۄب فرمان، "وأن استغفروا ربكم ثم توبوا إليه يمتعكم متاعا حسنا إلى أجل مسمى۔" بار بار چھُ یاد پاوان اَسہِ، توبُک تذکرٕ تہِ چھُ قرآن حکیٖمس منٛز بار بار۔ انسان ٲسِن خبر کوٗتاہ نیکوکار تہِ، خطا چھِ سۭتۍ سۭتۍ انسانس۔ بار بار چھِس یِوان دعوت دِنہٕ زِ استغفار ٲسۍ کران، توبہٕ ٲسۍ کران، تاکہِ یہِ زندگی بنایہِ ژےٚ رب العالمین رٕژ۔ "وإن تولوا فإني أخاف عليكم عذاب يوم كبير۔" اگر ژٕ بُتھ پھِرُتھ، ہاں، یاد روٗدُے نہٕ، پنٕنۍ خطا تہِ روٗدی نہٕ یاد، پننہِ کمزوری تہِ روزے نہٕ ژےٚ یاد، توٚگُے نہٕ پننِس پانس یعنی مغفرت کرناوُن، تیٚلہِ تھٲے ژٕ یاد، اکھ بوٚڑ عذاب رٹی ژےٚ، اللہ بچٲیِن۔ ہاں، دوٚیِم چیٖز یُس اتھ رِشتس کمزور چھُ کران، تِم گٔے شکوک و شبہات یا بدگُمٲنی۔ بے جا بدگُمٲنی کرٕنۍ پننِس بٲژس پٮ۪ٹھ، ہنٛگ تہٕ منٛگ الزام لگاوُن پننِس بٲژس، ہنٛگ تہٕ منٛگ شک کرُن پننِس بٲژس پٮ۪ٹھ، یہِ تہِ چھُ یتھ نکاحس یا اتھ رِشتس بالکل کمزور کران تہٕ کھوکھلہٕ کران۔ یعنی بیٚیہِ چھِ أسۍ رُکٲمٕتۍ تہِ دیٖنِ اسلامن بدگُمٲنی کرنہٕ نِش۔ عموٗماً چھُ شیطانس، یہِ چھُ بوٚڑ ہتھیار شیطانس۔ حل کیٛاہ چھُ امیُک؟ حل چھُ یہِ زِ اسہِ گژھِ آسُن بدگُمٲنی نِش بچنٕچ یعنی کوٗشِش ییٚلہِ أسۍ کرو، اسہِ گژھِ رُت گُمان آسُن پننِس بٲژس مُتعلق۔ ہاں، ییٚلہِ أسۍ رُت گُمان کرو، لیکن رُت گُمان کرنس سۭتۍ سۭتۍ بنو أسۍ نصیحت کرن وٲلۍ تہِ پننِس بٲژس۔ اگر خبر کوٗتاہ تقویٰ شعار تہِ آسہِ پنُن بٲژ، لگاتار گژھو أسۍ روزٕنۍ نصیحت کران، تِکیازِ امیُک اثرات چھِ ضروٗری پٮ۪وان۔ رۄب فرمان، "يا أيها الذين آمنوا اجتنبوا كثيرا من الظن۔" اے ایمان والیو، تُہۍ ٲسۍزیو نہٕ بدگُمٲنی کران کینٛہہ، اکثر چھِ یِم خطہس پٮ۪ٹھ آسان مبنی۔ "إن بعض الظن إثم ولا تجسسوا۔" عموٗماً چھِ آسان یہِ بدگُمٲنی خطا۔ "إياكم والظن فإن الظن أكذب الحديث ولا تحاسسوا ولا تجسسوا۔" یُس زن یہِ بدگُمٲنی چھِ آسان، اکثر چھُ یہِ اپُز آسان۔ اور یہِ چھُ شیطان سُنٛد اکھ بوٚڑ بارٕ ہتھیار آسان یہِ رِشتہٕ کمزور کرنہٕ خٲطرٕ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، دپان، زمزم بن قتادہ اوس بیٛاکھ اکھ صحابی۔ یہِ آو اکہِ لٹہِ نبی رحمتن نِش صلی اللہ علیہ وسلمن نِش۔ مۄختصر ونو زِ یُتھُے یِم یِوان چھِ نبی رحمتن نِش صلی اللہ علیہ وسلمن نِش، امہِ پتہٕ یِمن چھُ آسان بچہٕ زامُت۔ نہ چھُ یہِ بچہٕ آسان مٲلِس ہیوٗ، نہ چھُ یہِ ماجہِ ہیوٗ آسان۔ أمِس چھُ گژھان بدگُمٲنی ذہنس منٛز پٲدٕ، کیٛاہ پتہ میانہِ خاندارنہِ ما چھِ کانٛہہ غلطی گٔمٕژ۔ یِم چھِ گژھان نبی رحمتن نِش صلی اللہ علیہ وسلمن نِش۔ رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس فرماوان، مثال چھِس دِوان اوٗنٹن ہٕنٛز۔ مثال، اکھ اوٗنٹ چھُ آسان، بیٚیہِ چھِ اکھ اوٗنٹنی آسان۔ ییٚلہِ یِمن بچہٕ چھُ آسان، یہِ چھُنہٕ آسان یُتھ کینٛہہ۔ یہِ کتہِ آو تیٚلہِ؟ کُنہِ ساتہٕ چھُ بچہٕ آسان، یہِ ہیٚکہِ نہٕ ٲسِتھٕے مٲلِس ہیوٗ، یہِ ہیٚکہِ نہٕ ٲسِتھٕے ماجہِ ہیوٗ، یہِ ہیٚکہِ نہٕ خاندانس منٛز کٲنٛسے ہیوٗ ٲسِتھ۔ یہِ چھُنہٕ کینٛہہ دٔلیٖل ییٚمہِ چیٖزٕچ زِ یہِ خاتوٗن ہیٚکہِ غلط ٲسِتھ۔ بلکہِ رسول اللہ صلی اللہ علیہ وسلم چھُ اَسہِ بار بار، یا قرآن حکیم چھُ اَسہِ بار بار ہیٚچھناوان زِ بدگُمٲنی نِش گژھو أسۍ بچِنۍ۔ یِتھَے پٲٹھۍ یُس زَن غیرت چھِ أکِس اِنسانَس آسان، غیرت آسُن چھُ واریاہ اہم أکِس مردٕ سٕنٛدِ خٲطرٕ تہِ، أکِس خاتوٗن ہٕنٛدِ خٲطرٕ تہِ۔ تِکیٛازِ المؤمن یغار واللہ اشد غیرہ، مومِن چھُ آسان غیرت مند، اللہ تعالیٰ چھُ زیادٕ غیرت مند۔ گوٚو غیرت یۄس زَن آسہِ، یہِ تہِ گژھِ اعتدالَس منٛز آسٕنۍ، یہِ نہٕ کینٛہہ ہنٛگہٕ منٛگہٕ پنٛنِس بٲژَس یعنی تہمت لگاوٕنۍ یا أمِس ہنٛگہٕ منٛگہٕ مار پیٖٹ کَرُن، ہنٛگہٕ منٛگہٕ تِم کَتھٕ وَننہِ یِم زَن أمِس تکلیٖف دِنہٕ، یہِ چھُنہٕ غیرت، غیرتُک مظٲہرٕ چھُنہٕ یہِ کینٛہہ، بلکہِ چھِ اَتھٮ۪ن تہِ اعتدالٕچ وَتھ أکِس اِنسانَس ہاوٕنۍ۔ اچھا، اَمہِ مٔزیٖد یُس زَن مردانگی چھِ آسان، اَمیُک بے جا اظہار کَرُن، یعنی بدسلوٗکی کَرٕنۍ، پَنُن مردانہٕ پَن أمِس خاتوٗنہِ پٮ۪ٹھ ہاوُن زِ بہٕ چھُس مرد۔ کِتھ پٲٹھۍ ہاوُن؟ زِ چپاتھ لٲیِتھ، یا أمۍ سٕنٛدِس مٲلِس بُرٕ بَل ؤنِتھ، أمۍ سٕنٛزِ ماجہِ بُرٕ بَل ؤنِتھ، یہِ چھَنہٕ مردانگی کینٛہہ۔ اگر أسۍ وٕچھو، رسول اللہ صلی اللہ علیہ وسلمن آسہٕ 11 یا نَو گَرٕ واجنہِ اَکے ساتہٕ، تُہۍ وٕچھِو پَتہٕ تِہُنٛد طریٖقہٕ کیٛاہ اوس۔ یا صحابہ، تِمن آسہٕ ترٛےٚ گَرٕ واجنہِ تہِ، ژور تہِ، زٕ تہِ، پَتہٕ وٕچھو أسۍ تِہُنٛد طریٖقہٕ کیٛاہ اوس، تِہُنٛد یعنی پَکُن کیٛاہ اوس۔ الرجال قوامون علی النساء، یِم زَن مرد چھِ آسان، تِم چھِ قوام خواتیٖنن پٮ۪ٹھ۔ لیکن یہِ آیت گژھِ نہٕ کَرٕنۍ، یعنی اَتھ گژھِ نہٕ غلط فٲیدٕ تُلُن کینٛہہ زِ بہٕ ہسا بَنیوس قوام۔ حالانکہ اگر أسۍ وٕچھو، یہِ قوام یُس زَن چھُ، اَمہِ لفظُک اِشارٕ چھِ أسۍ اُردوَس منٛز تہِ وٕچھان، اُردو زبانہِ منٛز قائم۔ قٲیِم کَرَن وول چھُ یہِ مرد آسان، أمِس چھُ سٹیبل تھاوٕنۍ یہِ پَنٕنۍ فیملی رٕتۍ پٲٹھۍ۔ اچھا، یِتھَے پٲٹھۍ، ما اریکم الا ما ارى، بیٚیہِ آسہِ أمِس بیٛاکھ یہِ خصلت زِ یہِ آسہِ دَپان، یۄس زَن میٛٲنۍ تجویٖز آسہِ، اَتھ پٮ۪ٹھ گژھِ نہٕ کٕہٕنۍ تجویٖز دیُن پَنٕنۍ۔ یہِ تہِ گژھِ نہٕ خصلت آسٕنۍ مردس کینٛہہ، بلکہِ گژھِ سُہ مشورس منٛز شُمار کرُن أمِس پننہِ گرٕ واجنہِ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ پانہٕ ٲسۍ تِم پننٮ۪ن گرٕ واجنٮ۪ن شُمار کران مشورس منٛز۔ اِشارٕ دِمو نہٕ أسۍ وۄنۍ کینٛہہ، تِکیازِ ٹایم چھُنہٕ اَسہِ تیوٗتاہ کینٛہہ۔ یِتھَے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم چھِ فرمان، اکمل المؤمنین ایمانا احسنهم خلقا وخیارکم خیارکم لنسائکم۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، بہتریٖن مومِن چھُ سُہ، یُس زَن با اخلاق آسہِ۔ اور أتھی فرمو رسول اللہ صلی اللہ علیہ وسلمو، تۄہہِ منٛز چھُ بہتریٖن سُہ، یُس زَن پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ بہتر آسہِ۔ گوٚو، اَتھٮ۪ن جوٗڑُکھ، با اخلٲقی جوٗڑُکھ گرس سۭتۍ۔ گوٚو، گرِکٮ۪ن چھُ خوٗب آسان معلوٗم زِ میٲنِس یُس زَن یہِ فرد چھُ، یُس زَن یہِ میون خاوِنٛد چھُ، أمِس کُم اخلاق چھِ، أمِس کُم اخلاق چھِ۔ وَلَہُنَّ مِثْلُ الَّذِي عَلَيْهِنَّ بِالْمَعْرُوفِ۔ تۄہہِ چھُو أکِس اکھ سٕنٛدۍ حقوٗق، اگر یِم حق ژھانٛڈٕنۍ تہِ آسن، اگر یِمن منٛز کوتٲہی تہِ آسہِ گژھان پننِس بٲژس، پتہٕ آسن یِم ژھانٛڈٕنۍ تہِ، یِم تہِ چھِ رٕتۍ پٲٹھۍ ژھانٛڈٕنۍ۔ یِم چھِنہٕ لڑایہِ جھگڑٕ کٔرِتھ چھِنہٕ یِم ژھانٛڈٕنۍ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو حجۃ الوداع کِس خطبس منٛز فرمووُکھ یہِ تہِ، فاتقوا اللہ فی النساء فانکم اخذتموہن بامان اللہ۔ کھوٗژزیو یِمن خواتیٖنن متعلق، کھوٗژزیو اللہ سبحانہ و تعالیٰ ہس۔ یعنی اتھٮ۪ن چھُ ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلم، یِمن گژھِ امان میلُن اسہِ نِش۔ واستحللتم فروجہن بکلمۃ اللہ، یہِ سپدیوٕ تۄہہِ حلال تیٚلہِ اللہ تعالیٰ سٕنٛدیو کلماتو سۭتۍ۔ یعنی یہِ گرٕ واجِنۍ چھِ سپدان أکِس اِنسانَس حلال تیٚلہِ، ییٚلہِ زَن رۄبہٕ سٕنٛدۍ کلمات چھِ یِوان یا رۄبَن چھُ بیان کوٚرمُت۔ اور یۄس زَن یہِ گرٕ واجِنۍ چھِ، أمِس تہِ چھِ خاوِنٛد سٕنٛز نافرمٲنی چھَنہٕ أمِس کَرٕنۍ کینٛہہ، یہِ تہِ چھُ اَتھ رِشتَس کمزور کَران۔ بار بار بَنہِ یہِ أمِس فرمان بردار، تاکہِ یہِ رِشتہٕ گژھِ مزید تر، یعنی یہِ گژھِ گژھُن پۄختہٕ سے پۄختہٕ تر گژھِ یہِ بَنُن۔ وللرجال علیہن درجہ، یہِ گژھِ أمِس یاد آسُن، یُس زَن میون گرٕ وول چھُ، یہِ ہسا چھُ قوام رب العالمینن بنومُت اور مےٚ چھِ أمِس اطاعت کرٕنۍ۔ یِتھے پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلمو، اثنان لا تجاوز صلاتہما، دۄن ہٕنٛز نٮ۪ماز چھنہٕ قبوٗل گژھان کینٛہہ، دۄن ہٕنٛز نٮ۪ماز چھنہٕ قبوٗل گژھان کینٛہہ۔ عبد أبك من مولاه حتى يرجع، سُہ غلام یُس زن آقاہس وننہٕ بغٲرٕے ژلہِ، أمۍ سٕنٛز نٮ۪ماز تہِ چھنہٕ قبوٗل گژھان کینٛہہ توٚتام یوٚتام نہٕ یہِ واپس یِیہِ۔ وامرأة عصت زوجها حتى ترجع، یۄس زن خاتوٗن آسہِ، أمۍ سٕنٛز عبادت تہِ چھنہٕ، نٮ۪ماز تہِ چھنہٕ توٚتام قبوٗل گژھان کینٛہہ یوٚتام یہِ خاوِنٛد سٕنٛز نافرمان آسہِ۔ گوٚو، دۄنوٕنی دَرٮ۪ن چھِ فرمان بردٲری ہاوٕنۍ۔ دۄنوٕنی دَرٮ۪ن چھُ رب العالمینس کھوٗژِتھ روزُن۔ یہِ رِشتہٕ چھُ یقیٖناً تیٚلہِ مضبوٗط گژھن وول۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو یہِ تہِ، لا ينظر الله تبارك وتعالى إلى امرأة لا تشكر لزوجها۔ رب العالمین چھُنہٕ وٕچھان تٔمِس خاتوٗنہِ کُن کینٛہہ یُس نہٕ شُکُر گُزار آسہِ پننِس خاندار سٕنٛز، وهي لا تستغني عنه، حالانکہ أمِس چھِ ضروٗرت أمِس خاندار سٕنٛز، یہِ ہیٚکہِ نہٕ أمِس دوٗر گٔژھِتھ کینٛہہ۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھان چھِ، اگر وۄنۍ کانٛہہ کمزوٗری آسہِ، اگر وۄنۍ پننِس بٲژَس کمزوٗری آسہِ، تَتھ کُن چھُ وٕچھُن، تَتھ کُن چھُنہٕ وٕچھُن زِ أمِس چھِ یہِ کمزوٗری، بیٚیہِ ہیٚکہِ نہٕ أمِس خٲر ٲسِتھ کینٛہہ، بلکہِ چھُ أمۍ سٕنٛدِس خٲرَس کُن نظر ترٛاوٕنۍ۔ خٲر چھُ آسان واریاہ، یقیٖناً چھِ کمزوٗری آسان أکِس اِنسانَس، سۄ کمزوٗری گژھِ نہٕ اُچھالٕنۍ کینٛہہ، بلکہِ گژھِ تٔتھۍ خٲرَس کُن نظر ترٛاوٕنۍ یُس أمِس بنٛدَس اللہ سبحانہ و تعالیٰ ہَن عطا آسہِ کوٚرمُت۔ فَإِن كَرِهْتُمُوهُنَّ فَعَسَىٰ أَن تَكْرَهُوا شَيْئًا وَيَجْعَلَ اللَّهُ فِيهِ خَيْرًا كَثِيرًا۔ اگر تۄہہِ أمۍ سٕنٛز کانٛہہ یا خٲمی نظرِ گٔے، تَتھ کُن مہٕ وٕچھِو تُہۍ کینٛہہ، بلکہِ وٕچھِو تُہۍ أمۍ سٕنٛدِس خٲرَس کُن۔ اور بیٛاکھ اہم چیٖز، سُہ گوٚو یہِ زِ خرٕچ کرنَس منٛز اعتدٲلی ہاوُن، پَنُن گَرٕ چلاونَس منٛز اعتدٲلی ہاوُن۔ ییٚلہِ زَن نہٕ اعتدٲلی آسہِ، ییٚلہِ زَن بے جا خرٕچ یی کرنہٕ، یا ییٚلہِ زَن کنجوٗسی یی ہاونہٕ، یِم چھِ دۄنوَے مُشکِل بَنان أمِس خاتوٗن ہِنٛدِ خٲطرٕ تہِ۔ اور اگر زَن مردن زیادٕ کوٚر خرٕچ، یعنی فضوٗل خرچی منٛز گوٚو یہِ مُبتلا، أمۍ سٕنٛز خاندارِنۍ یۄس زَن آسان چھِ، أمِس چھِ اَکھ ہوس گژھان پٲدٕ، سُہ کیٛاہ گوٚو؟ ہل مِن مزیٖد۔ یہِ چھُ پَتہٕ زیادٕ زیادٕ ژھانٛڈان، اَمہِ سۭتۍ تہِ چھِ رِشتَس منٛز کمزوٗری یِوان۔ رۄب چھُ فرماوان، والذین اذا انفقوا لم یسرفوا ولم یقتروا وکان بین ذلک قواما۔ سورۃ الفرقانس منٛز رۄب فرماوان زِ یِم زَن میٲنۍ حقیٖقی بندٕ چھِ آسان، تِم چھِ خرچاونس منٛز تہِ اعتدال ہاوان، تِم چھِ اَمہِ ساتہٕ تہِ اعتدال ہاوان۔ اور اگر أسۍ وٕچھو، اَمے سۭتۍ چھُ سون گرٕ یُس زَن آسان چھُ، یہِ تہِ چھُ رُت بنان اور سون آخرت تہِ چھُ اَمے سۭتۍ رُت بنن وول۔ ہاں، یِم سٲری نصایح یِم زَن ٲسۍ، یِم تھاوو أسۍ یاد۔ اللہ سبحانہ و تعالیٰ ہس کرو أسۍ دعا، اللہ سبحانہ و تعالیٰ تھٲیِن یہِ پننہِ دربار قبوٗل یہِ مجلس۔